نہٕ بہار سوٗت آو۔ اے جوٲنی لٔگۍ مےٚ، پٔرِو صلوات۔ لاگہٕ مُشتری حضرت یوسفس بہٕ لاگہٕ۔ خدایا، بہٕ وَنہٕ یوسفٕچہِ کرٛیکہِ منٛز بہٕ کِتھ پٲٹھۍ پَرٕ نعت۔ بہٕ تہِ پارے سوٗت اَنہٕ بہٕ، بیٚیہِ گوٚو اِشارَس پٮ۪ٹھ۔ ییٚلہِ تٔمۍ مٲلِک ابنِ زارن کوٚڑ حضرت یوسف مصر کِس بازرَس منٛز کَمہِ خٲطرٕ؟ کٕننہٕ خٲطرٕ۔ مگر اَمہِ ساتُک دورٕے اوس یی، پننٮ۪ن غلامن ٲسۍ کٕنان، پتہٕ ٲسۍ بازرٕ منٛز تِمن باقٕے ہٮ۪وان۔ یہِ اوس دور اَمہِ ساتہٕ مصرُک۔ أمۍ تہِ کوٚڑ أمۍ مٲلِک ابنِ زارن، دوٚپُن، مےٚ چھُ حُسنِ جمال وول غلام، بہٕ کٕنن یِہوے۔ مگر پِرٕ لٔج بازرس منٛز۔ اکھ چھُ ونان بٕے ہٮ۪من، بیٛاکھ چھُ ونان بٕے ہٮ۪من۔ ییٚمِس تہِ یوٗتاہ گُزار چھُ، سُہ چھُ تَمہِ گُزار کہِ حوالہٕ درٛامُت مٔلۍ ہیٚنہِ حضرت۔ مگر مُصنف ونان، دپان، بہٕ کرٕ نہٕ تِہنٛز ذِکِر کِہیٖنۍ، بلکہِ بہٕ کرٕ تٔمِس بُجہِ ہٕنٛز ذِکِر، یۄس تِمن پھمبہٕ داون پٮ۪ٹھ مٔلۍ ہیٚنہِ درٛایہِ۔ خدایا، مُصنف ونان، دپان، خدایا، بہٕ لیکھے۔ تٔمِس بُجہِ ٲس پَے، مےٚ دِن نہٕ یِم أمِس مٔلۍ ہٮ۪نہٕ۔ تٔمِس ٲس یہِ تہِ خبر، یِم گنٛڈن کتھٕ، وٕچھِو، یہِ کیٛاہ ہٮ۪تھ چھِ أمِس درٛامٕژ مٔلۍ ہٮ۪نہٕ۔ مُصنف ونان یی، دپان، خدایا، بہٕ نیرے گرِ، ییٚتٮ۪ن مجلس آسہِ رسوٗلِ خداے سٕنٛز۔ بہٕ نیرے گرِ، مےٚ چھَنہٕ خبر لُکھ کم کتھٕ کرن۔ خدایا، بہٕ نیرے رسوٗلِ خداے سٕنٛز نعت پرنہِ۔ تِتھے پٲٹھۍ تھاوے بہٕ پان تٔمۍ بُجہِ ووٚن، خدایا، ژٕ چھُکھ زانان، یِم دِنَے نہٕ مےٚ مٔلۍ حضرت یوسفس ہٮ۪نہٕ، مگر بہٕ چھَسے پان تھاوان شریٖک چون نبی مٔلۍ ہٮ۪نَس۔ یِتھے پٲٹھۍ مُصنف وَنان، دَپان، خدایا، بہٕ نیرٕ گرِ، بہٕ کَرٕ رسوٗلِ خداے سٕنٛز عظمت بیان۔ لُکھ کم کتھ کرنم، مےٚ چھُے نہٕ گِلہٕ کِہیٖنۍ۔ بہٕ تھاوے شریٖک پان رسوٗلِ خداے سٕنٛدِس نعت پرنس۔ یِتھ پٲٹھۍ نہٕ تٔمِس بُجہِ غم اوس کِہیٖنۍ، مےٚ کُس کیٛاہ وَنہِ، یِتھے پٲٹھۍ چھُے نہٕ مےٚ تہِ غم کِہیٖنۍ۔ کیٛازِ؟ خدایا، اتھ رسوٗلِ خداے سٕنٛدِس نعت پرنس چھُہم ژٕ پانے خریٖدار۔ اللہ حضرت زہرا کٔرِو دیٖن دُنیا آباد، روٗزِو تھوٚد پنٕنۍ ترٛاوُن ؤنِو۔ مےٚ کیٛاہ غم چھُ پانو۔ جوانو، تلہ کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو۔ آے آب نعت پر پانو، بہٕ نعت خوان لاگ پانو۔ مےٚ کیٛاہ گژھِ یُتھُے بہٕ پَرٕ، اَتھ میلہِ آواز؟ آ۔ مےٚ سپنم سُے خریٖدار۔ کُس کُس تھایہِ شریٖک پان؟ کرم قبوٗل کتھنو، کرم خدایا، سُہ چھُ رسوٗلِ خدا۔ خدایا، سون نعت پرُن کٔرزِ قبوٗل۔ ییٚتٮ۪ن نعت خوانن منٛز کٔرزِ مشہوٗر۔ یِم شاد گٔے۔ تۄہہِ ؤنِو مےٚ سۭتۍ بیٚیہِ اَکہِ لَٹہِ۔ مےٚ بہٕ نعت پرٕ پانو، مےٚ سپنم سُے خریٖدار، یُس ییٚتٮ۪تھ سُہ وَنہِ، کرم قبوٗل کتھنو، مےٚ کرم قبوٗل۔ حکیٖم حبیب اللہن دوٚپُن، کَتھٕ۔ مےٚ چھُے نہٕ ناد تگان وَنُن۔ خدایا، سانہِ یِم کَتھٕ تہِ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ دپان بہٕ پیٖرِ عالم تہٕ ؤنِو، جوانِ لا فتیٰ، سُہ جوانِ۔ لۄکٹِس تہٕ بٔڑِس چھا، بُزرگس تہٕ لۄکٹِس چھا دوستان گژھان؟ نہ، نہ، نہ۔ مُصنِف وَنان، دَپان، بہٕ دِمے ژےٚ دوستان ہٲوِتھ، وُچھُن رسوٗلِ خۄدا تہٕ علی۔ حکیٖم حبیب اللہ ووٚن شعر، کیٛاہ ووٚنُن؟ بہٕ پیٖرِ عالم، بہٕ عالمُک پیٖر، جوانِ لا فتیٰ امیر المومنین۔ یو خدا کریو حاجت روا، یو خدا کریو مشکل آسان۔ ؤنِو مےٚ سۭتۍ، جوانِ لا فتیٰ۔ بہٕ پیٖرِ عالم تہٕ سُہ جوانِ۔ ظٲہِری، ظٲہِری، اِخوانِ باطنی تہٕ۔ دَپان مُصنِف، بہٕ وَنَے یِم کِتھۍ بٲے چھِ۔ پیغمبر تہٕ جناب امیر المومنین یِم کِتھۍ بٲے چھِ؟ یِم نہ چھِ نہٕ بٲے، یِمو حضرت یعقوبس فریب کوٚر تہٕ یوسف نیُکھ پانس سۭتۍ۔ یِم چھِ نہٕ تِتھۍ بٲے، باطنی تہٕ ظٲہری، یعنی أنٛدٕرۍ اکھ تہٕ نیٚبٕرۍ۔ یِم کِتھۍ بٲے چھِ؟ رسول خدا تہٕ جناب مولا تِمن بارنٮ۪ن، ہاے، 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 زو لگہِ وۄنۍ۔ تِمن بارنٮ۪ن اَکُے جان یِوان، زٕ تنو یِوان تہٕ درٛیٹھ۔ یِمن بارنٮ۪ن اَکُے جان تہٕ درٛیٹھ یِوان۔ بس ترٛےٚ مِصرٕ پَرو سون، بس پَرہا نہٕ۔ اے گرٛاما کَرِ جناب زینب۔ بس، بس۔ یہِ اَکھ کَتھ بوٗزِو تُہۍ، یِم زٕ مِصرٕ بوٗزِو۔ أسۍ وٕنۍ بوزان، میون گٔے صٲب کینٛہہ ملالا۔ ؤنِو، گرتھم چھُم لول آمُت۔ یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ کورِ اَمارٕ آسان۔ ییٚلہِ بدنِ حسینس پٮ۪ٹھ سکیٖنہ وٲژ، یہِ چھُ کورِ مٲلۍ بَے۔ دستوٗر چھُ کورِ مالہِ اوس، درٛے چھُ حضرت زہرا۔ اگر میٲنِس پرنس کُن وٕچھ، کیٛازِ؟ یِم ایام یِم چھِ، محرم چھُ یِنہٕ وول۔ یہِ چھُ سُہ قوم یہِ یُس مظلوٗمن یاد چھُ کران۔ محرم چھُنہ یِنہٕ وول، ایامِ محرم چھِ یِنہٕ وٲلۍ۔ ماتم دارو، ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ دُنیاہس منٛز عزادار چھِ، ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ ماتم دار چھِ، تِم گٔے بے قرار۔ کیٛازِ؟ حسین سٕنٛدِ دۄہ چھِس نہ یِنہٕ وٲلۍ۔ حسین علامہ مجلسی ونان، جوانن ونان، دپان چھُ، تۄہہِ کیٛازِ چھو بے قرٲری گژھان؟ جوانو، پاے چھوا؟ پاے چھوا کیٛازِ؟ یہِ چھو تۄہہِ حضرت زہرا گرٕ یِوان۔ حضرت زہرا چھُ پرٛٮ۪تھ ماتم دارس گرٕ گژھان۔ پتہٕ کیٛاہ چھِس ونان؟ اے ماتم دارا، تیٲری کرتھا، محرم آو اورٕ۔ تیٲری کٔرتھٕ، اَوَے چھُ لٲزم أمِس جوانس پتہٕ سیاہ جنڈٕ کھالٕنۍ۔ کیازِ؟ ندیم سرور چھُ ونان، دپان، ییٚتٮ۪تھ ییٚتٮ۪تھ جوان سیاہ جنڈٕ برپا کرِ، أمِس جوانس چھِ فاطمہ زہرا سلام کران۔ جوانو، تۄہہِ چھا وۄنۍ کٲم؟ کیازِ تۄہہِ چھُو علی اکبر یاد کرُن؟ تۄہہِ چھا وۄنۍ کٲم؟ تۄہہِ چھُ حضرت عباس یاد کرُن۔ حضرت زہرا چھا آواز دِوان؟ آ۔ ییٚلہِ اتھ جنڈس نِش واتان چھےٚ، پتہٕ کیٛاہ چھِ ونان؟ پتہٕ کیٛاہ چھِ ونان؟ حضرت زہرا کیٛاہ ونان؟ ودان ودن والیو تیاری کٔرٕے۔ پوٚترو۔ مےٚ سۭتۍ ؤنۍ زِ سیٖنہٕ وٲیِتھ موج لٔجیو۔ محرم ہبا ووتُے تہٕ۔ یِم محرمن بے قرار کٔرۍ۔ کُس کُس چھُ بے قرار؟ حسن پوٚترو۔ موج لٔجیو۔ یِم با علی اکبرس ودنٲیِتھ۔ یِم ہوا زینبس ودنٲیِتھ۔ پوٚترو۔ موج لٔجیو۔ یِم ہوا بیمارس نٮ۪ل کرنٲیِتھ۔ کتھو ورٲے تۄہہِ چھُ نہٕ امام حسین۔ کانٛہہ پتھر پیٚیہِ، کانٛہہ استاد روزِ۔ ژٕ چھُکھ نا وٕچھان یِم جوان بے قرار چھِ؟ پوٚترو۔ یِم ہوا عباسس ودنٲیِتھ۔ بس ہا ووٚنمو وۄنۍ جوٲنی، تُہۍ بیٚہوِو أکِس اَسہِ پتھر۔ اکھ کتھ ونہٕ ہا تہٕ زٕ مِصرٕ ونہٕ۔ بس، مےٚ مۄکلایہِ بس۔ دۄہ کیٛاہ آو جناب حضرت عباس، مےٚ چھُ ونُن یہِ امار۔ أمِس کورِ کوتاہ چھُ مٲلۍ سُنٛد امار آسان۔ کورِ مالیو تُہۍ ہا بوٗزِو۔ جناب عباس آو در خدمت امام حسین۔ عرض کوٚرُن آغا، عرض کوٚرُن آغا۔ ووٚنمس، عباس، کیٛاہ گژھی؟ ژٕ کیٛازِ چھُکھ بے قرار؟ صاحبِ برادرو، عباس، بے قرار کیٛازِ چھُکھ؟ عرض کوٚرُن آغا، مےٚ چھُ تمنا۔ دوٚپنس، وَن سا عباس، لوٚگُے بوے۔ حاجت اگر چھُو نا، درٛیچھو جناب۔ حاجت تھٲیزیو برونٛہہ کَنہِ۔ اے عباس، وَن سا، ژٕ کیٛازِ چھُکھ بے قرار؟ عرض کوٚرُن آغا، مےٚ حظ تما۔ دوٚپنس، کیٛاہ تما چھُے؟ دوٚپنس، بہٕ نِمہٕ ہن یہِ سکیٖنہٕ رات گرٕ دعوتس۔ گرٕ نِمہٕ ہن دۄہس دعوتس۔ أکِس دۄہس نِمہٕ ہن گرٕ۔ دوٚپنس، عباس، ژٕے چھُ ہن رچھان، ژٕے چھُ ہس پرورش کران، گژھ نِن۔ اَمہِ پتہٕ حضرت عباس روایت کران۔ ییٚتہِ چھا جواب؟ دپان، مےٚ نی گرٕ حضرت سکیٖنہ۔ شام تام چھِ اصل پٲٹھۍ۔ شام، یُتھُے نمازِ شام ہیوٚتُن واتُن۔ نماز پٔر، أمِس پیوٚو رژھا آرام۔ مےٚ تھوٚوُس پنُن بازویہِ مُبارک اکھ، حضرت عباس۔ رژھا پیوٚس آرام۔ دپان، دما تہِ کوٚرُن نہٕ آرام۔ یہِ چھےٚ اَمہِ نِندریو ہژو أچھو کران، بابا، بابا، بابا۔ وۄنۍ مالیو یاد آوا، وُنہِ چھُنہ پران۔ نہ، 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 لۄتہِ لۄتہِ ؤتھۍ زیو نہٕ۔ نہ، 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 لۄتہِ ؤتھۍ زیو نہٕ، بہٕ وَنو سُہ۔ بابا، جناب عباس ووٚتھُس، سکیٖنہ کیٛاہ گوٚے؟ سکیٖنہ کیٛاہ سبب؟ سکینہ، کیٛاہ وجہ؟ عرض کران، چچہِ بابا، مےٚ نِکھ نا گرٕ۔ چچہِ بابا، مےٚ نِکھ نا گرٕ، مےٚ نِکھ بابس۔ سکینہ، کرکھ نا ییٚتھۍ جایہِ میٲنِس بازوے مُبارکس پٮ۪ٹھ آو۔ چچہِ بابا، مےٚ نِکھ نا گرٕ۔ مےٚ کتہِ چھُے بابہٕ سٕنٛدِ سیٖنہٕ ورٲے آرام؟ ییٚتی دِیِو وۄدنٕچ آواز۔ ییٚتی دِیِو وۄدنٕچ آواز۔ زوٗن بابا، زوٗن بابا۔ یُتھُے جناب عباسن تُج، أمۍ نی حضرت سکینہ گرٕ کُن۔ دوٚپنس، کوٗرۍ، تتہِ کٔرۍ زِ دکُل باب پانے۔ یہِ چھُے نا بابس گژھُن، بہٕ ہٮ۪کَے نہٕ وۄنۍ کٔرِتھ۔ تتہِ کٔرۍ زِ دکُل باب پانے۔ جناب عباس ونان، أسۍ چھِ امام حسینس حجرس کُن پکان، أسۍ چھِ امام حسینس دولت سراہس کُن پکان۔ ییٚلہِ نزدیٖک وٲتۍ، ییٚلہِ نزدیٖک وٲتۍ، مےٚ دوٚپ، حسین آسہِ گرِ آرام سان۔ مےٚ دوٚپ، کورِ مول آسہِ آرام سان۔ نہ، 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 تیٚلہِ کیٛاہ وجہ اوس؟ جناب عباس ونان، دپان، مےٚ وُچھ کورِ مول گتھ کران۔ مےٚ وُچھ کورِ مول گتھ کران۔ مےٚ وُچھ حسین گتھ کران۔ بہٕ گوسس آگاہ، آگاہ، ژٕ کیٛازِ چھُکھ گتھ کران؟ عباس وُچھ تہٕ، عباس وُچھ تہٕ، یِتھ پٲٹھۍ نہٕ سکیٖنس مےٚ ورٲے آرام آو۔ کورِ مالیو، اے عباس، مےٚ تہِ کتہِ چھُے سکیٖنس ورٲے آرام؟ اما عزادارو، ییٚلہِ یٔژ کال شام کِس زِندانس منٛز ٲس سکیٖنہ، ییٚلہِ یٔژ کال ٲس سکیٖنہ، اتہِ چھِ گاہ بے گاہ بابس فریاد کران۔ وداوان ییٚتہِ کس دود ونہٕ، میانہِ رفیٖق مالنہِ۔ ییٚتہِ کتھ جایہِ شۄنٛگے؟ قصہ بشیر اکبر شاہ، مےٚ یاد آم۔ علی اکبر آو یاد ذاکرس پوٚتُر مالیو۔ تٔمۍ تہِ وُچھ بابس پھِرِ پھِرِ أچھ ہن پھِرِ۔ اَسہِ چھِ پوٚتُر مٲلۍ، یِم امام حسینس پوٚتُر دٲدِس کرن لیل، بلاے آبِ دُنیاہس۔ بابا، مےٚ چاو تہٕ مرنٕچ ترٛیش۔ خدایو، پوٚتُر مالیو ووٚن بابا سُہ اَتھ بدرس، ووٚن بابا جوٲنی اَتھ بدرس۔ آ دُنیاہس کُنہِ آب روٗد نا بابا۔ اے پوٚتُر مٲلِس کِژھ مظلوٗمی چھِ، پوٚتُر مٲلِس کِژھ بے قرٲری چھِ۔ گوٚبُر چھُ آب منٛگان، مٲلِس چھُنہٕ اِمکانٕے گژھان۔ چاو تہٕ مرنٕچ ترٛیش۔ اَتھٕ ترٛوو یزیٖدن جٲبری، سُہ تہِ ییٚلہِ اَتھٕ ترٛوو یزیٖدن۔ دیُتنس سۭتۍ بشیٖر جزلم فرزندنو، ودان دوٚپ سُہ شو سٲنۍ۔ اے بشیرا، مےٚ چھُے واپس مدیٖنس یُن۔ بشیٖر، مےٚ چھُے مدیٖنس یُن واپس۔ دوٚپُس، وۄنۍ کیٛاہ حُکُم چھُ مےٚ پٮ۪ٹھ؟ بشیٖرو، مےٚ برونٛٹھ اَژھ ژٕ مدیٖنس۔ دوارو، ووٚنمو زُوٕے مہ دُشمن، مےٚ برونٛٹھ۔ کر ژٕ شہرس خبرو، ژٕ کر ژٕ۔ ژٕ کرکھ نا مدیٖنس خبر؟ ژٕ دَپُکھ جناب زینب آیہِ۔ ژٕ دَپُکھ بیمارِ کربلا۔ ژٕ دَپُکھ کربلٲیی کٔشیٖر آے۔ بیمارِ کربلا چھُ وَنان۔ اے بشیٖرا، یہِ نا تِمن وَنکھ بادشاہ آے۔ یہِ نا تِمن بادشاہ وَنکھ آے۔ تِمن کیٛاہ ؤنۍ زِ؟ دٔپۍ زِ، اے بشیر، ژٕ کیٛاہ ونکھ؟ اگر دپنے امام حسینس کیٛاہ چھُ گوٚمُت، اگر دپنے امام حسینس کیٛاہ چھُ گوٚمُت، اگر نہٕ تٔمِس قبر بنے، تیٚلہِ کیٛاہ بنیو؟ تَمہِ دِیِو خاک، أسۍ چھِنہ امام حسین ناو۔ تام ؤتھِو خاک، کٔرِو ماتم، ہیٚیِو جناب زینبس رۄخصت۔ دٔپۍ زِ، تس بنیو۔